السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ، یُس زن ہندوارہ اندر چھُ پیش یِوان آز أکِس بسہِ سۭتۍ، یتھ منٛز زن سٹوڈنٹس چھِ ٲسمٕتۍ دوستو، بیٚیہِ چھِ ٲسمٕتۍ تتھ منٛز ٹیٖچر تہِ۔ یہِ بس چھِ ٲسمٕژ پکان تہٕ اچانکن چھُ اتھ ایکسیڈنٹ گژھان۔ یِم اتھ منٛز چھِ ٲسمٕتۍ دوستو، یِم چھِ زخمی گژھان۔ وننہٕ چھُ یِوان کہِ واریاہ سٹوڈنٹ چھِ اتھ منٛز زخمی گٔمٕتۍ۔ اوسمُت اتھ منٛز اکھ ٹیٖچر، ییٚمِس زن ناو چھُ اوسمُت ارشاد احمد۔ دوستو، یہِ چھُ یہِ دُنیا ترٲوِتھ گژھان۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ دوستو، یہِ چھُ اوسمُت اتھ منٛز ٹیٖچر، یہِ چھُ یہِ دُنیا ترٲوِتھ گژھان۔ باقٕے یِم اتھ منٛز سٹوڈنٹ چھِ ٲسمٕتۍ دوستو، وننہٕ چھُ یِوان کہِ تِم چھِ زخمی گٔمٕتۍ۔ تِم چھِکھ اتہِ پٮ۪ٹھ تُلمٕتۍ واتنٲومٕتۍ نزدیٖکی ہاسپٹل ٹریٹمنٹ خٲطرٕ۔ وننہٕ چھُ یِوان کہِ تِہنٛز حالت چھِ فی الحال وٕنکیٚس نارمل۔ اللہ تعالیٰ کٔرِنۍ تِمن جلدی شفایاب۔ دوستو، بیٚیہِ یُس یہِ ٹیٖچر چھُ آز یہِ دُنیا ترٲوِتھ گوٚمُت، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ أہنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ أہنٛدِ خٲطرٕ یِہن زیادٕ کھۄتہٕ زیادٕ دُعایہِ مغفرت۔ بیٚیہِ ٲسۍتو ہمیشہِ گٲڑۍ چلاوان آرام سان، تاکہِ یِتھۍ واقعہ یِہن نہٕ سانہِ کٔشیٖرِ منٛز پیش کِہیٖنۍ تہِ۔ تۄہہِ آسِوٕ وٕچھمُت کہِ کۭتیٛاہ دردناک واقعہ سانہِ کٔشیٖرِ منٛز گژھان۔ دوستو، تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، تہِ تہِ ؤنۍزیو کومنٹ باکسَس منٛز ضروٗر۔ باقٕے مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔